اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ ٹاٹھیو بچو، وٕنکیٚنَس پرناو بہٕ سٔتمہِ جمٲژ ہٕنٛدِ باپتھ کٲشِر کِتاب، تہٕ یُس أزیُک سون سبق چھُ، سُہ چھُ کٲشِر زبان۔ کٲشِر زبان، یہِ چھِ اکھ نظم، تہٕ یہِ نظم چھِ لیٚچھمٕژ رحمان راہِیَن۔ تہٕ گۄڈٕنیتھ گوٚو گوٚبرو پرنان۔ پرنان گوٚو گوٚبرو پرٛون گژھُن۔ ٲہی، ٲہی گوٚو دُعایہِ خٲر خواہ منٛگُن کٲنٛسہِ سۭتۍ چھُ گوٚبرو۔ وٲحد، وٲحد گوٚو کُنُے۔ مالیُن، مالیُن گوٚو گوٚبرو مالیُن، یُس پٮ۪ٹھ أسۍ یا کانٛہہ زٔنۍ چھِ آسان وٲرِو، تہِ پَنُن چھِ گژھان مالیُن، یا مالیُن کیٛاہ گوٚو؟ ماجہِ وَتُن۔ شیٖنیا، شیٖنیا گوٚو دود۔ یٔنٛدر، یٔنٛدر گوٚو گوٚبرو، یعنی کہِ برٛونٛہہ ٲسۍ تۄہہِ وٕچھمُت سُہ یٔنٛدر آسان، یَتھ أسۍ ییر چھِ کَران، یعنی کہِ دُنیاہُک یٔنٛدر گوٚو بدل۔ پٲرۍ زان، پٲرۍ زان کیٛاہ گوٚو گوٚبرو؟ پٲرۍ زان۔ پٲرۍ زان۔ رازدان، رازدان گوٚو راز وول۔ زاگت، زاگت گوٚو گوٚبرو دُنیا۔ وۄنۍ یہِ چھِ نظم تہٕ یہِ پَرو أسۍ نظمہِ ہٕنٛدۍ طریٖقہٕ۔ کٲشِرٮ۪ن ہٕنٛز ترجمان، کٲشِر زبان، کٲشِر زبان۔ کٲشِر ییٚتیُک وٲحد نِشان، کٲشِر زبان، کٲشِر زبان۔ نیٖلہٕ ناگٕچ رازدان، دٮ۪دِ کالٕچ پٲرۍ زان۔ نیٖلہٕ ناگٕچ رازدان، دٮ۪دِ کالٕچ پٲرۍ زان۔ نار گُٹھایُن ژھٹان، نوٗر شیٖت کُنڈ تُن پران۔ نار گُٹھایُن ژٹان، نوٗر شیٖت کُنڈ تُن پران۔ کٲشِر زبان، کٲشِر زبان، کٲشِر زبان، کٲشِر زبان۔ شام سُنٛدرِن گیوُن گٮ۪وان، مٔژِ مدنٕچ نعت خوان۔ شام سُنٛدرِن گیوُن گٮ۪وان، مٔژِ مدنٕچ نعت خوان۔ ارجنس گیٖت پراران، یا علی مولا سران۔ ارجنس گیٖتا پران، یا علی مولا سران۔ کٲشِر زبان، کٲشِر زبان، کٲشِر زبان، کٲشِر زبان۔ کٲشِر زبان، کٲشِر زبان گوٚو گوٚبرو سٲنۍ ماجہِ زٮ۪و۔ أسۍ کیٛاہ چھِ؟ أسۍ چھِنہ کٲشِر بولَن وٲلۍ۔ تَمیُک مطلب گوٚو، یُس سٲنۍ ماجہِ زٮ۪و چھِ، سۄ چھِ کٲشِر۔ سٲنۍ زبان یۄس چھِ، سۄ چھِ کٲشِر۔ پرنان، ٲہی، وٲحد، مالیُن، شیٖنیا، یٔنٛدر، پٲرۍ زان، رازدان، زاگُت۔ یِم چھِ گوٚبرو کینٛہہ لفظ یَتھ پٮ۪ٹھ کِنۍ دِتھ۔ اَمہِ پَتہٕ چھِ کٲشِرٮ۪ن ہٕنٛز ترجمان، کٲشِر زبان، کٲشِر زبان۔ دوٚپ اَسہِ کٲشِرٮ۪ن ہُنٛد ترجمان کیٛاہ چھُ گوٚبرو؟ سٲنۍ کٲشِر زبان۔ یُس سٲنۍ زبان چھِ، یہِ چھِ سٲنۍ ترجمان۔ کٲشِر ییٚتیُک وٲحد نِشان، کٲشِر زبان، کٲشِر زبان۔ کٲشُر چھُ گوٚبرو، یہِ چھُ سون نِشان، وٲحد کُنُے اکیلا نِشان یُس چھُ، سُہ چھُ گوٚبرو سون کشمیٖریت۔ چھُ اَسہِ یہِ گوٚبرو سون کٲشِریت۔ تہٕ کٲشِر چھِ سٲنۍ زبان، کٲشِر چھِ سٲنۍ زبان۔ نیٖلہٕ ناگٕچ رازدان، دٮ۪دِ کالٕچ پٲرۍ زان۔ نیٖلہٕ ناگٕچ رازدان، نیٖل ناگ گوٚو ییٚمہِ ساتہٕ یِم گوٚبرو ییٚتہِ یا یِم نیٖل لُکھ ٲسۍ روزان، یعنی کہِ یِم ییٚتہِ ناگہٕ لُکھ ٲسۍ روزان، دٮ۪دِ کالٕچ پٲرۍ زان، یعنی کہِ ویدَن ہُنٛد وقت یُس اوس، ویدٕ کالٕچ گٔے ویدَن ہٕنٛدِ وقتٕچ یُس پٲرۍ زان ٲس سُہ۔ نار گۄٹھایُن ژھٹان، نوٗر شیٖت کوٹھُن پران۔ نار گۄٹھُن ژٹان، نوٗرِ شیٖت کُنڈ۔ شیٖت کُنڈ اوس گوٚبرو، یہِ للہِ دٮ۪دِ برونٛٹھ شٲعر، سُہ اوس شیٖت کُنڈ۔ کٲشِر زبان، کٲشِر زبان، شام سُنٛدرِن گٮ۪وُن گٮ۪وان، میٚژِ مدنٕچ نعتِ خوان۔ شام سُنٛدرِن چھِ گوٚبرو، یہِ چھِ یِمن یحییٰ ہٕنٛدِ بھگوان سُنٛد اکھ ناو، سُہ میٚژِ مدنٕچ ناو خوان یا میٚژِ مدنٕچ ناو خوان، یعنی کہِ نعت چھِ یِوان گٮ۪ونہٕ۔ ارجُنس گیٖتا پران، یا علی مولا سران۔ ارجُن کُس اوس گوٚبرو؟ ارجُن اوس مہابھارت یُس یِمن گوٚبرو تِہُنٛد خاص یہِ لڑن وول۔ یا علی مولا سران۔ کٲشِر زبان، کٲشِر زبان، سٲنۍ یہِ کٲشِر زبان، یہِ سٲنۍ یہِ کٲشِر زبان۔ گوٚبرو، بہٕ دِمہٕ تۄہہِ بیٚیہِ اکھ تعلیٖم اکھ۔ کٲشِر زبان پرنان ٲہی وٲحد مالیُن شِنیا یندر پٲرزان رازدان زاگُد۔ کٲشِرٮ۪ن ہٕنٛز ترجمان، کٲشِر زبان، کٲشِر زبان، کٲشِر ییٚتیُک واحد نِشان، کٲشِر زبان، کٲشِر زبان، نیٖل ناگٕچ رازدان، وید کالٕچ پٲرِزان۔ ناگ گُٹھیُن ژھٹان، نوٗر شیٖت کوٹُن پران۔ کٲشِر زبان، کٲشِر زبان، شام سُنٛدرِن کیُن گٮ۪وان، میٚژِ مدنٕچ نعتِ خوان، ارجُنس گیٖتا پران، یا علی مولا سران۔ کٲشِر زبان، کٲشِر زبان۔ گوٚبرو، آز چھُ یُتُے، صُبحس پَرٕ أسۍ ییٚمہِ برونٛہہ کُن۔ بِہِو اللہ تعالیٰ ہَس، خۄدا صٲب کٔرِن پَنٕنۍ حِفاظت۔ خدا حافظ۔